ایوانِ صدارتس منٛز مقتدر شخصیات، محترم و مکرم شعراء کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس ساگر کلچرل فورم ژُکر پٹن چھُ، بہٕ چھُس ذٲتی طور اَمیُک زبردست مُتٲثِر۔ بہٕ چھُس اکھ ادبی تنظیٖم کِس ناوس پٮ۪ٹھ پکان، اکھ ادبی تنظیٖم اکھ چلاوان، جہلم ویلی کلچرل فورم سومبر۔ مگر بہٕ چھُس یہِ کتھ گوش گُزار کرٕنۍ یژھان نذیٖر ساگر صٲبس کہِ یۄس زن میٲنۍ تنظیٖم چھِ، تِژھن تنظیٖمن پزِ ساگر کلچرل فورم ژُکر پٹنس نِش ہیٚچھُن۔ بہٕ چھُس سٮ۪ٹھاہ خۄش گژھان اگر کانٛہہ کُنہِ تہِ کامہِ منٛز ترقی کرِ، انشاءاللہ۔ بہٕ چھُس سٮ۪ٹھاہ خۄش گژھان۔ اَسہِ چھُ بیٛاکھ اَسہِ سۭتۍ یوٗسف صٲب، اِندر کلچرل فورم صدر، ییٚتنَس بِہِتھ ایوانِ صدارتس منٛز۔ بہٕ چھُس یِہُنٛد تہِ اعتراف کران کہِ یوٗتاہ یِم چھِ ایٚکٹِو پننہِ تنظیٖم سۭتۍ وابستہٕ، یِم زَن شعراء کرام چھِ، تِمن برونٛہہ کُن پکناونس کرنس یِمن موقعہٕ یِوان چھُ، یا ساگر نذیٖرس موقعہٕ یِوان چھُ، شاید چھُنہٕ مےٚ فاروق سومرس تیوٗت موقعہٕ یِوان کینٛہہ۔ تَتھ چھِ وجوٗہات، وٕنکیٚنٕکۍ حالات تہِ، یُس زَن بیٚیہِ گورمٮ۪نٛٹ مُلٲزمَس مُختٔلِف علاقن تہِ چھِ آیہِ، تِمن سۭتۍ چھِ اَتھ منٛز تھوڑا بہت عمل دخل اَتھ منٛز تَمیُک تہِ۔ تہٕ ساگر نذیٖر صٲبَس یہِ سَمکھنُک، پَنٕنۍ ٹٲٹھۍ باونُک، اَکھ أکِس رٕژو نظرو وٕچھنُک یہِ پروگرام مُنعقد کرنَس مُبارک، زوگیاری صٲبَس مُبارک، رفیق صٲبَس مُبارک، کاظمی صٲبَس مُبارک، یِم تہِ اَتھ تنظیٖم سۭتۍ وابستہٕ چھِ، تِمَن سارنٕے میٛانہِ طرفہٕ مُبارک۔ کیٛازِ اَسہِ چھُ أکِس شٲعرَس، ادیٖبَس، قلمکارَس، فنکارَس، آرٹسٹَس، بہٕ چھُس پانہٕ تہِ اختر صٲبَس آسہِ ہا خبر نہ آسہِ ہا، سٮ۪ٹھاہ پرٛانہِ وقتہٕ پٮ۪ٹھ، 1992 پٮ۪ٹھ بیسٹ ایکٹنگ ایوارڈ ہیٚتھ ایکٹنگ ہٕنٛدِس دُنیاہَس منٛز۔ تہٕ یِمَن سارنٕے، یِم کُنہِ تہِ شعبَس سۭتۍ تعلق چھِ تھاوان، اَمہِ لحاظ، ادبی لحاظ، یِمَن اگر نہٕ بَتہٕ چاے تہِ آسہِ، مگر اگر اَکھ أکِس یِم سَمکھَن، یِمَن چھُ سورُے میلان۔ یِمَن چھُ سورُے میلان۔ تہٕ لہذا چھِ یہِ ساروی کھۄتہٕ بٔڑ کَتھ کہِ اَسہِ آو ییٚتہِ موقعہٕ۔ تہٕ بیٚیہِ مےٚ یِیَس گاسہٕ لٲیِس تہٕ تھوٚد بیٚہنُک موقعہٕ۔ ییٚلہِ کہِ زَن محفِلہِ منٛز تِم شخصیات بِہِتھ چھِ، تِم شخصیات موٗجوٗد چھِ یا آسہٕ یِم زَن درٛایہِ، تہٕ بہٕ چھُس نہٕ گاسہٕ ترٛیٚمہِ ہٕنٛز تہِ وُکَتھ تَتہِ تھاوان کینٛہہ۔ پَتھ روٗد کلام، ییٚتٮ۪تھ ریاض ربانی صٲبَس ہیوٗ شٲعر آسہِ، ییٚتٮ۪تھ ییٚکیٛاہ چھِ یِم صاحب، یاد چھُنہٕ مےٚ پٮ۪وان ناو۔ ہاں؟ منصوٗر یوسف صٲب۔ باقٕے دوست وٕچھِتھ، یِم زَن نٔوۍ تیار چھِ گٔمٕتۍ، مےٚ چھُ باسان کہِ سٮ۪ٹھاہ خۄش قسمتی چھِ اَسہِ، یُس زَن یہِ ناو چھُ، یہِ کاروان چھُ، یہِ پَکہِ پرٛانیو سانیو اسلافو کھۄتہٕ تیز، انشاءاللہ۔ اور بیٚیہِ چھِ تِم، اسد اللہ صفی صٲب چھُ اَسہِ بوے، زیُٹھ بوے۔ تِمو فرموو أتھۍ کَتھ اَکھ کہِ سٲرسٕے واہ واہَس گژھِ نہٕ خۄش گژھُن کینٛہہ۔ دَپان، منٛزلیُک چھُنہٕ منٛزلے روزان کینٛہہ۔ مگر بہرحال، یِم کلام ییٚتِکۍ پرنہٕ آے، یِم مےٚ ٹیکنیکلٹیٖز اکثر کلامن منٛز نظرِ گٔے، خبر مےٚ تہِ ما آسہِ کینٛہہ ہیوٚچھمُت تَتھ منٛز۔ مےٚ ووٚن أکۍ دوستن اَکہِ دۄہ، "فاروق صٲب، ژےٚ کُس حظ اُستاد شٲعری منٛز؟ چوٗنٛکہِ ایکٹِنٛگ ویکٹِنٛگ وغٲرٕ چھُ اَسہِ حٲجی صٲبن ہیٚچھنومُت تھیٹرٕکۍ حوالہٕ۔ شٲعری منٛز کُس حظ چھُے ژےٚ اُستاد؟" مےٚ دوٚپُس، "شٲعری منٛز چھُ مےٚ اُستاد سُہ پرٛٮ۪تھ کانٛہہ بوٚڑ لۄکُٹ شٲعر، ییٚمۍ سُنٛد بہٕ کلام بوزان تہٕ پران چھُس تہٕ لیکھان۔" ساگر صٲبَس بیٚیہِ اَکہِ پھِرِ مُبارک کَتھ زیٹھِ۔ تہٕ وۄنۍ یُس زَن کلامُک معاملہٕ چھُ، اگر تۄہہِ پوٚز مےٚ، بہٕ چھُس راوان، بہٕ پَرٕ تہٕ پَرٕ کیٛاہ۔ سُہ کلام بوٗز۔ شعر زٕ ژور ؤٹِو غزلہِ۔ سَن تہٕ نابوٗدَس کران چھِ بوٗد بوٗس۔ سَن تہٕ نابوٗدَس کران چھِ بوٗد بوٗس۔ وَن تہٕ بوٗدَس چھِ کران نابوٗد۔ سَن تہٕ نابوٗدَس کران چھِ بوٗد بوٗس۔ وَن تہٕ بوٗدَس چھِ کران نابوٗد بوٗس۔ نار ژھٮ۪ونُک ما چھُ وۄنۍ ناوٕے ہٮ۪وان؟ نار ژھٮ۪ونُک ما چھُ وۄنۍ ناوٕے ہٮ۪وان؟ گام گوٚد ہَوہَر چھَکان بارود بوٗس۔ نار ژھٮ۪ونُک ما چھُ وۄنۍ ناوٕے ہٮ۪وان؟ گام دوٚد ہَوہَر چھَکان بارود بوٗس۔ مہربٲنی کٔرِتھ۔ از خۄدٲیی ہُنٛد یہِ کُس دعویٰ کران؟ از خۄدٲیی ہُنٛد یہِ کُس دعویٰ کران؟ عالمس منٛز زاو بیٚیہِ نمروٗد کُس؟ خۄدٲیی ہُنٛد یہِ کُس دعویٰ کران؟ عالمس منٛز زاو بیٚیہِ نمروٗد کُس؟ تہٕ زٕ ترٛےٚ شعر ترٛاوٕ بہٕ أتی، یِہوٚے وۄنۍ پَرٕ یہِ شعر۔ سوٗر سپدِتھ روزِ بس پانے خۄدا۔ سوٗر سپدِتھ روزِ بس پانے خۄدا۔ روٗد کُس تہِ روزِ ییٚتہِ موجوٗد کُس؟ روٗد کُس تہِ روزِ ییٚتہِ موجوٗد کُس؟ مقطع۔ سۄگلی فاروق کاغذ تِلمہِ پٮ۪ٹھ۔ سۄگلی فاروق کاغذ تِلمہِ پٮ۪ٹھ۔ تھاوِ چٲنی شاد وۄنۍ موجوٗد کُس؟ سَن تہٕ نابوٗدَس کران چھِ بوٗد بوٗس۔ وَن تہٕ بوٗدَس چھِ کران نابوٗد کُس؟ یِم سٕنٛدۍ حوالہٕ ترٛےٚ شعر۔ یہِ چھُ یَوَے، یہِ چھُ یِتھ پٲٹھۍ لیوٗکھمُت یَوَے، تۄہہِ آسہِ پوٚرمُت تہِ، پوسٹ کَریٛامُت۔ لالہٕ یِکھنا سالہٕ از بٔڑ عیٖد چھَم۔ لالہٕ یِکھنا سالہٕ از بٔڑ عیٖد چھَم۔ نٲلۍ ترٛاوٕے مال از بٔڑ عیٖد چھَم۔ نٲلۍ ترٛاوٕے مال از بٔڑ عیٖد چھَم۔ نارِ ہِجرن سوٗر کوٚرمُت چھُم دِلس۔ نارِ ہِجرن سوٗر کوٚرمُت چھُم دِلس۔ وۄنۍ بہٕ کوتاہ ژالہٕ از بٔڑ عیٖد چھَم۔ وۄنۍ بہٕ کوتاہ ژالہٕ از بٔڑ عیٖد چھَم۔ از تہِ مانگو تس شِکٲرِس آر کانٛہہ۔ از تہِ مانگو تس شِکٲرِس آر کانٛہہ۔ دِل چھِ لٔجمٕژ زالہٕ از بٔڑ عیٖد چھَم۔ دِل چھِ لٔجمٕژ زالہٕ از بٔڑ عیٖد چھَم۔ تہٕ باغِ حُسنس گُل چھِ پھٔلمٕتۍ ہر طرف۔ باغِ حُسنس گُل چھِ پھٔلمٕتۍ ہر طرف۔ کانٛہہ نہٕ چانے خالہٕ از بٔڑ عیٖد چھَم۔ کانٛہہ نہٕ چانے خالہٕ از بٔڑ عیٖد چھَم۔ بس مےٚ خوابن منٛز خیالن ژٕے ؤسِتھ۔ بس مےٚ خوابن منٛز خیالن ژٕے ؤسِتھ۔ چیٖرٕ رٹہٕ نالہٕ از بٔڑ عیٖد چھَم۔ ساگر صٲب، چیٖرٕ رٹہٕ نالہٕ از بٔڑ عیٖد چھَم۔ ساقیا فاروق سُمبلۍ معرفت۔ ساقیا فاروق سُمبلۍ معرفت۔ چاوتن اکھ پیالہٕ از بٔڑ عیٖد چھَم۔ چاوتن اکھ پیالہٕ از بٔڑ عیٖد چھَم۔ لالہٕ یِکھنا سالہٕ از بٔڑ عیٖد چھَم۔ نٲلۍ ترٛاوٕے مالہٕ از بٔڑ عیٖد چھَم۔